السلام علیکم ناظرین، بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق پرنگی چھِ زان پروگرامس منٛز حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ خٲر مقدم۔ یا ژٕ بنتو تیُتھ سخنور یُتھ ژٕ قومس یِکھ بکار۔ یا ژٕ بنتو تیُتھ سخنور یُتھ ژٕ قومس یِکھ بکار، نتہٕ نرٮ۪ن منٛز بٔنٛگرِ لٲگِتھ روز زاپانس اندر۔ جان باز کشتواری صٲبُن یہِ شعر بوٗزِتھ چھُ انسانس یہِ حٮ۪س لگان زِ بہٕ کیٛاہ چھُس کران تہٕ مےٚ کیٛاہ اوس کرُن۔ شٲعر چھُ ونان، پنُن گُفتار کر تمہِ آیہِ یُتھ یتھ سماجس فٲیدٕ یی، یعنی سماج بچہِ بُرٲیو تہٕ بدیو نِش۔ نتہٕ چھُنہٕ کانٛہہ تہِ ضروٗرت چون زِ ژٕ کرکھ کانٛہہ تیُتھ گُفتار ییٚمہِ سۭتۍ یتھ سماجس نۄقصان واتہِ۔ بہرحال، أزِکۍ سٲنۍ مہمان شاعر چھِ محترمہ شاہ نسیمہ صاحبہ، یِم چھِ بنڈپوٗرۍ ضلعٕکۍ خان محلہ کلوسا گامٕکۍ روزن واجِنۍ۔ بنڈپوٗر چھُ شاعری ہٕنٛدِس مٲدانس منٛز سٮ۪ٹھاہ مشہوٗر۔ اتہِ چھِ مُختٔلِف دورن منٛز سٮ۪ٹھاہ بالہِ پایہِ شٲعر حضرات ؤتھمٕتۍ۔ یِمن سۭتۍ کرو أسۍ، یعنی نسیمہ جی سۭتۍ کرو أسۍ یِہنٛزِ زندگی تہٕ شاعری مُتعلق کتھ۔ تہٕ زیادٕ وقت نِنہٕ ورٲیی کرٕ بہٕ حسبِ رٮ۪وایت پننِس ساتھی فاروق فرنگی صٲب سۭتۍ استدعا زِ یِم کرن نسیمہ صاحبہ جی پننہِ آیہِ گۄڈٕنیُک سوال۔ فاروق صٲب۔ محمد ناویے حُبہِ یُن گرٛزان، سانہِ ادبُک کرشنہٕ سٕنٛز لیٖلا پران۔ کۄنٛگ رسل میٖرٕنۍ چھِ بٲتن منٛز وِسان، چھے غزل مہجوٗرنٕے دِلسٕے سنان۔ سٲنۍ پرٛزنتھ، سٲنۍ شان کٲشِر زبان، کٲشرِو وَن کیٛازِ دٔجِیو پٲرۍ زان۔ شٲعرن تے صوٗفین پروگرام زان، جایہِ جایہِ آیہِ آیہِ زورٕ سان۔ سانہِ ادبُک کاروانہ گوٚو پکان۔ زان پروگرامس منٛز چھِ شاہ نسیمہ صاحبہ تُہُنٛد خٲر مقدم۔ أسۍ چھِ تۄہہِ وَژھِ وٲنٛجہِ خۄش آوے کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نسیمہ صاحبہ، تُہۍ دیٖتو مۄختصر زان پنٕنۍ تعارُف کِس رنگس منٛز، کتہِ چھُ زامٕتۍ، ناو کیٛاہ چھُ، مٲلِس کیٛاہ چھُ ناو؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میون ناو حظ چھُ نسیمہ، مگر قلمی ناو چھُ مےٚ وَنان شاہ نسیٖم۔ بہٕ حظ چھَس روزان بانڈی پورہ وَنہٕ گام، وَنہٕ گامَس منٛز۔ بانڈی پورہ چھُ وَنہٕ گام گام، تٔتھۍ گامَس منٛز چھَس بہٕ روزان۔ میٲنِس مٲلِس اوس ناو محمد مقبوٗل شاہ۔ ایٚکچُؤلی اوس میون مول تہِ شاعر، مگر بدقسمتی ہٕنٛدِ وجہ سۭتۍ روٗد نہٕ تٔمۍ سُنٛد شعر کٕہٕنۍ تہِ موٗجوٗد، یُس زَن برونٛٹھ پَکہِ ہے وٕنکیٚنَس۔ البتہٕ زٕ ٹُکھ چھِ مےٚ تٔمۍ سٕنٛدۍ شعر یاد۔ تٔمۍ اوس اکھ شعر ووٚنمُت، سوسن پھٔلِتھ چھِ آمٕتۍ، خوٗنَس گۄلَن بَنیٛامٕتۍ، اَسوٕنۍ دَہانہٕ لٲگِتھ اَنوارٕ وارٕ وارَے۔ البتہ یہِ ہن چھِ مےٚ یہِ اکھ چھُ، مگر اگر بہٕ آسہٕ ہا تَمہِ ساتہٕ تٔمِس بوٚڑ زیُٹھ اولاد آسہٕ ہا بہٕ، مُمکِن چھُ مےٚ ما آسَن تِم شعر رٔژھرِتھٲومٕتۍ۔ تہٕ مگر بہٕ چھَس ساروِیَن پوٚتُس زامٕژ۔ ماجہِ چھُ مےٚ ناو، ماجہِ ڈٮ۪کہٕ بَجہِ چھُ مےٚ ناو فاطمہ۔ مےٚ چھُ پوٚرمُت ٲٹھمہِ تام، ٲٹھمہِ پاس چھُ مےٚ کوٚرمُت۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ رِشتہٕ کوٚرُکھ، مگر بہٕ ٲسٕس شاید بدقسمت کہِ سُہ روٗد نہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ اَکُے بٔچی یَتھ گوٚو سُہ ییٚمہِ دُنیا منٛز۔ آ، پَتہٕ کوٚر مےٚ دوٚیِم نِکاح، مگر دوٚیِم نِکاح ییٚمہِ ساتہٕ مےٚ کوٚر، تٔمِس ٲسۍ ترٛےٚ بَچہِ پَنٕنۍ، مگر مےٚ پیوٚو واریاہ زیادٕ مُشکِلات، اِنتِہٲیی مُشکِلات، ییٚمہِ سۭتۍ مےٚ پَنُن گُدرُن بننہٕ سۭتۍ یہِ شٲعری آے۔ شٲعری ہُنٛد اَمے سۭتۍ پَنُن۔ بِلکُل، ییٚمہِ ساتہٕ مےٚ، بہٕ وَنہٕ لل دٮ۪د، لل دٮ۪د یِتھ کٔنۍ تٔمِس آو واریاہ، مطلب، بٔنِتھ، تِتھَے کٔنۍ آو مےٚ تہِ واریاہ بٔنِتھ۔ مےٚ پیوٚو پَتہٕ لَڑ کَرُن، مگر مےٚ پَرنٲے تِم یتیٖم بَچہِ تہِ پَرنٲیِم، پَنٕنۍ بَچہِ تہِ پَرنٲوٕم۔ تِم یتیٖم بَچہِ، تِمو تہِ کٔر وٕنکٮ۪ن، تِم کَرنٲے مےٚ بَجہِ بَجہِ ڈِگری۔ آ، پَنٕنۍ بٔچی تہِ کَرنٲوٕم، یہِ سُہ تہِ کَرنٲوٕم MA، B.Ed کَرنٲوٕم سُہ تہِ۔ مگر مےٚ تُل یِمَن سارنِیَن اَتھٕ پٮ۪ٹھ، مگر مےٚ بَنٲو تِہِنٛز زِندگی۔ وٕنکیٚنَس چھُکھ ژٕ تٔتھۍ گَرَس منٛز؟ وٕنکیٚنَس چھَس بہٕ تٔتھۍ گَرَس منٛز۔ مےٚ وٲلۍ تِم نَکھٕ ڈَکھ تہِ، تِم یتیٖم بَچہِ وٲلۍ مےٚ نَکھٕ ڈَکھ تہِ، پَرنٲیِم پٮ۪ترٲیِم تہِ۔ تِم گٔے نہٕ چھَنا چھَپرِ کینٛہہ۔ البتہٕ مےٚ پیوٚو پانَس واریاہ کینٛہہ ہٮ۪کُن، انتہٲیی ہٮ۪کُن۔ چوٗنٛکہِ تُہٕنٛز یُس شٲعری چھِ، یہِ چھِ پننِس پانَس پٮ۪ٹھ گُزرنُک داستان پیش کران۔ بِلکُل حظ، بِلکُل۔ اگر أسۍ وٕچھو حبہٕ خوتوٗنہِ ہٕنٛز شٲعری، سُہ تہِ ٲس تٔمۍ سٕنٛز زِندگی ہُنٛد، تٔمِس کیٛاہ تٔمِس ٲسۍ وٲرِو پیٚمٕتۍ کرٛیوٗٹھ۔ تہٕ تٔمۍ سٕنٛدی، مطلب، کینٛہہ واریاہ بٲتھ چھِ تِم۔ خانٛدار۔ اچھا۔ اہن حظ، ٹھیٖک۔ پتہٕ لیوٚکھ مےٚ یہِ غزل، آو مےٚ دِلکُے قرار رووُم چانے مَکھَے مدانو۔ گرٕ بار یار ترٛووُم چانے مَکھَے مدانو۔ ژٕلہم ژٕ کوہِ سارن، ژھٲرِتھ بہٕ شہرٕ گامن، پھلوُن نِکھارٕ رووُم چانے مَکھَے مدانو۔ بیوٗٹھُکھ مزار رٔٹتھٕے، وٲنِج مےٚ آیہِ پھٔٹتھٕے، خۄشوُن بہار رووُم چانے مَکھَے مدانو۔ ٲسٕس بہٕ نابہٕ کارے، تھوتھم نہٕ کانٛہہ سہارے، سورُے جہار رووُم چانے مَکھَے مدانو۔ کۭتیٛاہ کٔرِتھ سِتم مےٚ، پُشرٲوتھم ژٕ غم مےٚ، سورُے وِکار رووُم چانے مَکھَے مدانو۔ ژوٚٹتھم جگر وَنَے کیٛاہ، اوٚنتھم مَژر وَنَے کیٛاہ، زخمن شُمار رووُم چانے مَکھَے مدانو۔ اوسُکھ ژٕ شہزادے، اوسُم مےٚ چون عادے، لیکھِتھ مےٚ شعر رووُم چانے مَکھَے مدانو۔ آزُردٕ چھَس نسیٖما، وۄمید چھَم سُہ ییٖما، کُل کسب کار رووُم چانے مَکھَے مدانو۔ اَمہِ وقتہٕ کۭتیٛاہ ٲسِو تُہۍ وٲنٛسہِ یُتھُے تُہۍ یہِ کلام لیوٚکھوٕ؟ یہِ آسہِ تۄہہِ گۄڈٕنیُک کلام تیٚلہِ حظ؟ یہِ چھُ مےٚ گۄڈٕنیُک کلام۔ گُزرنہٕ پتہٕ حظ۔ اہن حظ۔ صاحبِ کِتاب تہٕ صدایہِ نسیٖم چھِ أمۍ سٕنٛز کِتابہِ ناو۔ تہٕ چھِ یا دُعا چھِ، چوٗنٛکہِ قرآن شریٖفَس منٛز چھُ درٕج، "إن الله وملائكته يصلون على النبي"، یا بِلا شک چھِ خدا تہٕ تٔمۍ سٕنٛدۍ ملائک حضرت محمد صلی اللہ علیہ وسلم پٮ۪ٹھ درود سلام سوزان۔ اے ایمان انن والیو، تُہۍ تہِ سوٗزِو تِمن پٮ۪ٹھ درود سلام، تاکہِ تُہۍ لٔبِو نجات۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترمہ شاہ نسیمہ صاحبہ، یُتھُے أسۍ کانٛہہ تہِ کلام لیکھان چھِ شٲعرَس منٛز، شٲعری منٛز، اَتھ منٛز یُس نعتِ شریٖف لیکھُن چھُ، یہِ چھُنہٕ سہل کتھا کینٛہہ، نعت لیکھُن۔ سیوٚدُے شمشیرِ دارِ پیٚٹھۍ پَکُن۔ بِلکُل حظ، بِلکُل۔ تہٕ تۄہہِ چھُو ماشاء اللہ واریاہ نعتِ شریٖف تہِ یَتھ منٛز لیکھمٕتۍ۔ تہٕ تۄہہِ ما کانٛہہ واقعہ یاد، کِتھ پٲٹھۍ گوٚو تۄہہِ نعتِ شریٖفَس کُن، کِتھ پٲٹھۍ ہیوٚکوٕ تۄہہِ لیکھِتھ، اَمہِ خٲطرٕ کیٛاہ پیوٚو تۄہہِ کَرُن، تہٕ تۄہہِ چھا گَرَس منٛز یہِ ماحول اوسمُت، قرآن پَرنُک، قرآن سَرنُک، تہٕ سُہ کٔرۍتو بیان اَسہِ۔ ایٚکچُؤلی حظ ٲس میٛٲنۍ موج، سۄ ٲس واریاہ قرآن خوان۔ اہن حظ۔ زبردست، سۄ ٲس وۄتھان نٮ۪صٕف راتَن، پَتہٕ ٲس سۄ عبادت کران۔ تٔمۍ چھِ واریاہ کینٛہہ، مطلب، راتَس منٛز ٲس سُہ وٕچھان۔ اچھا۔ یا میون مول، سُہ تہِ اوس واریاہ، تِم ٲسۍ تہجد گُزار، تِم ٲسۍ نٮ۪ماز پَران، تِم ٲسۍ قرآن شریٖف پَران۔ بہٕ حظ وَنہٕ اَکھ کہِ پنٛنہِ، بہٕ چھَس وٕنکیٚنَس قرآن شریٖف پَران، مےٚ چھِ وٕنکیٚنَس ماشاء اللہ، مطلب، یِم تہِ قرآن شریٖفَس منٛز بٔڑۍ بٔڑۍ سوٗرٕ چھِ، تِم چھِ مےٚ زبٲنی یاد۔ گوٚو ماحول چھُ تۄہہِ اَمہِ آیہِ اوسمُت۔ بِلکُل، بِلکُل۔ البتہٕ مےٚ چھُ واریاہ یاد، اَکہِ دۄہ گٔیَس نہٕ بہٕ درسگاہ کِہیٖنۍ، بہٕ ٲسٕس واریاہ لۄکٕٹ، یہِ چھُ مےٚ واریاہ یاد۔ پَتہٕ تُج میٛانہِ ماجہِ سۄے، کٔڑنَس بہٕ شیٖنہٕ مٔنٛزۍ۔ دوٚپُن، "ژےٚ چھُے قرآن شریٖف پَرُن، ژٕ کیٛازِ پَرَکھ نہٕ؟" وٕنکیٚنَس اگر مےٚ یہِ اِسلامُک کانٛہہ تہِ پیوٗنٛت چھُ، کانٛہہ تہِ بُنیاد آسہِ، یہِ چھُ مےٚ ماجہِ ہُنٛد صدقات۔ ماجہِ ہُنٛد دیُت۔ بِلکُل چھُ مےٚ ماجہِ ہُنٛد صدقات۔ اَمہِ علاوٕ چھُوا تُہۍ گٔمٕتۍ کٲنٛسہِ نِش؟ یہِ چھِ ژےٚ ماجہِ ہِنٛدِ سۭتی تٲلیٖف میلمٕژ، ژےٚ چھُے ہیوٚچھمُت کوٚرمُت واریاہ۔ مگر بِلکُل۔ کٲنٛسہِ رہبرَس نِش چھَکھا ژٕ گٔمٕژ شٲعری ہیٚچھنہِ یا کانٛہہ بدل کانٛہہ کَتھ بوزنہِ؟ کٲنٛسہِ شٲعرَس نِش چھَس نہٕ بہٕ گٔمٕژ۔ مطلب، یہِ آو ژےٚ پانَے سۭتۍ۔ بِلکُل، أکیٛاہ یہِ چھُ مےٚ، حالانکہِ یہِ غزل چھُ مےٚ لیوٚکھمُت، بہٕ کَرٕ وۄنۍ یَتھ پیش۔ یہِ غزل، مےٚ چھِ واریاہ غزل لیکھمٕتۍ۔ یُس مےٚ دوٚیِم کِتاب چھِ لیٚچھمٕژ، تَتھ منٛز چھِ تقریٖباً 80، 90 غزل چھِ مےٚ لیکھمٕتۍ۔ اچھا۔ یہِ اَکھ غزل چھُ مےٚ لیوٚکھمُت، بُلبُلو چھُکھ پوشہٕ باغس منٛز کران گُفتارٕ کیٛاہ؟ سٲل کوٚرُتھ کایناتس تیز چون رفتارٕ کیٛاہ؟ بول بوشن چٲنۍ وٕزنے جانور باغس اندر، خال ٹیچھِتھ پھٔلۍ قٕسم وار گُل تہٕ بیٚیہِ گُلزارٕ کیٛاہ؟ باغ سگناو خوٗنہٕ سانے آکھ اَسہِ پٲغام ہٮ۪تھ، پھُل یہِ گُلشن یِنہٕ چانے آو اَتھ بہارٕ کیٛاہ؟ نازٕ صوٗرت رازنے منٛز تازٕ پھٔلراوان گُل، زُلفہٕ سیاہ چشمہٕ بادام لب چھِ وۄزٕلۍ نارٕ کیٛاہ؟ باغ سونُے اوس وٲران بامبریامٕتۍ ٲسۍ گُل، آو گُل رخسارٕ پھٔلِتھ مٲرۍ مُنٛد انہارٕ کیٛاہ؟ آیہِ فرقان گٔے ژےٚ نٲزِل ماہِ تابان رویہِ چون، وٮ۪ژھٕ نووُتھ جایہِ جایہِ سایہِ بَرِ ترٕہ پارٕ کیٛاہ؟ ساسہٕ بٔدۍ سالہٕ برونٛہہ چمکان آسمان نوٗر چون، پانہٕ حضرت جبریٖلس نِش کوٚرُکھ اظہار کیٛاہ؟ زال لٲگِتھ گوٚو شِکارس بالہٕ تھزرن پٮ۪ٹھ بِہِتھ، نالہٕ دِوان بالہٕ یارس چون چھُم امارٕ کیٛاہ؟ چون چھُم لادن سٮ۪ٹھاہ پادن ژےٚ لٔگنے میون زُو، سون یکھنا لٹہِ اکے، مہ تھاو تم گُلزارٕ کیٛاہ؟ پوشہِ چمنن منٛز دِوان وۄنۍ مایہِ چانے شاہ نسیٖم، تیٚلہِ چھِ سودا ییٚلہِ چھِ گژھان دۄن دِلن مِلژارٕ کیٛاہ؟ سٮ۪ٹھاہ اَصٕل۔ اَتھ منٛز چھِ آسان کینٛہہ رموٗز، مطلب سُہ ردیٖف، قٲفیہِ، وزن، بِلکُل۔ بحر، یِم کٔمِس نِش ہیٚچھِتھ ژےٚ؟ پانے۔ خۄد خۄد، گوٚو ژےٚ چھے اورَے تیٚلہِ اللہ تعالیٰ سٕنٛزٕے عنایت۔ تہٕ مطلب رہبر تہِ چھُکھ ژٕ وَنان چھَنہٕ مےٚ کٕہٕنۍ۔ ٹوٹل، بہٕ گٔیَس نہٕ کٲنٛسہِ۔ توتہِ چھُکھا ژٕ یہِ کلام گژھان کٲنٛسہِ ہاونہِ؟ پَتہٕ چھَس بہٕ، یِم کلام کٔرۍ مےٚ، یِم ؤنۍ مےٚ، پَتہٕ ٲسٕس بہٕ ہاوان کُنہِ کُنہِ ساتہٕ پروانہ صٲبَس۔ آ۔ شاہ نسیمہ صاحبہ، تُہٕنٛز کَتھ بوزنہٕ موٗجوٗب۔ میون سوال اوس یِتھ پٲٹھۍ زِ نعتِ شریٖف لیکھنُک زوٚن یا اَمیُک سُہ گوٚن، یہِ کِتھ پٲٹھۍ وُزیو تۄہہِ منٛز حظ؟ بِلکُل۔ تِکیٛازِ یہِ چھِنہٕ عام شٲعری یُس پرٛٮ۪تھ کانٛہہ ہیٚکہِ کٔرِتھ کِہیٖنۍ، یہِ چھِ کانٛہہ خالٕے کران۔ خالٕے کانٛہہ لیکھان۔ بِلکُل۔ ییٚمِس یوٗتاہ بِتُر آسہِ۔ بِذٲتی حظ، ییٚلہِ مےٚ واریاہ صدمہٕ آے، پَتہٕ گٔیَس بہٕ واریاہ بٮ۪مار۔ اچھا۔ ہارٹَس کوٚرُن مےٚ واریاہ تکلیٖف۔ أتھۍ منٛز چھَس بہٕ واریاہ وَدان، اَکھ دۄہ چھِ گژھان، بہٕ چھَس یوٗت وَدان کہِ دوزخُک نار گژھِ ژھٮ۪تھ، یوٗتاہ چھَس بہٕ وَدان۔ وَدان وَدان پیٚیہِ مےٚ نیٚنٛدٕر، مگر خۄدا صٲبَس چھَس کَران گِریہ، خۄدایا، ژےٚ چھِ سورُے حال میون معلوٗم، ژےٚ وَرٲے ہٮ۪کہٕ نہٕ بہٕ کٲنٛسی کینٛہہ ؤنِتھ۔ مگر راتھ کِس وٕچھ مےٚ خواب، یُس نہٕ بہٕ ہٮ۪کہٕ عام اِنسانَن ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ یُس خواب مےٚ وٕچھ، خواب پَتَے وٕزیٛاو مےٚ یِم، ہیوٚت مےٚ نعت لیکھٕنۍ، ہیوٚت مےٚ یِم غزل لیکھٕنۍ۔ شاید آسہِ تنویٖر مقبوٗل صٲبَس تہِ یہِ جواب درٛامُت زِ یَتَتھ یِمو فرمایا زِ ڈَکھِ آسہِ کینٛہہ نَتہٕ کینٛہہ خوابَس منٛز آمُت، آ، تٔمِس چھِ أمِس رہبری کٔرمٕژ۔ نعتِ شریٖف یاد حظ؟ یا اَمے کِتابہِ پٮ۪ٹھ ؤنِو حظ۔ پٮ۪ٹھ پٔرۍتو تُہۍ نعتِ۔ محمد چھِ خاتم النبیین، اللہ اللہ، چھِ مرسلن تھوٚد یا حبیب اللہ اللہ۔ محمد چھِ خاتم النبیین، اللہ اللہ۔ ژٕ یِکھ نا یپٲری، ژلنے غم مےٚ سٲری۔ چھِ محکم علم چٲنۍ قرآن، اللہ اللہ۔ أسے چھَس بہٕ چٲنی گُناہگار اُمت، بہٕ پننٮ۪ن گۄنہَن چھَس خفا، اللہ اللہ۔ محمد چھِ خاتم نبیٖن اللہ اللہ چھِ مُرسلن تھوٚد، یا حبیب اللہ اللہ محمد چھِ خاتم النبیٖن اللہ اللہ۔ ژٕ یَنہٕ اکھ عالمس تنہٕ ژٔجی خٲری، آرول کنڈٮ۪ن پھٔلۍ گۄلاب اللہ اللہ چھِ محمد چھِ خاتم النبیٖن اللہ اللہ۔ ونان شاہ نسیٖم اکھ نظر کر ژٕ مے کُن، بہٕ لوسِتھ پتھر چھَس پیٚمٕژ اللہ اللہ محمد چھِ خاتم النبیٖن اللہ اللہ۔ یہِ چھُ لیوٗکھمُت۔ فاروق صٲب، تُہۍ چھِو یژھان بیٚیہِ کینٛہہ پرٛژھُن نسیٖمہ جی؟ نسیٖمہ صاحبہ، چوٗنٛکہِ تۄہہِ چھُو دُعا تہِ لیکھمٕتۍ حظ۔ کینٛہہ دُعا وٕچھ مےٚ، واریاہ اَصٕل دُعا۔ تہٕ یُس تۄہہِ ووٚنوُ، مطلب، نعت کِتھ پٲٹھۍ ہیوٚک مےٚ لیکھِتھ، تیُتھُے ہیوٗ سوالہ چھُ یہِ تہِ زِ دُعا، یہِ تہِ چھِنہٕ معموٗلی کَتھا لیکھٕنۍ کِہیٖنۍ۔ تہٕ اَتھ تہِ چھا یِہوٚے وجہ حظ؟ مطلب، مےٚ باسان، بہٕ وَنہٕ أمۍ سٕے بدلہٕ اَتھ جواب۔ تِکیٛازِ دُعا منٛگُن چھُ یِہُنٛد طریٖقَے اوسمُت۔ یِمَن چھُ گَرَے اوسمُت أتھۍ سۭتۍ منسلِک۔ پیٖر خاندانَس منٛز۔ یِم آسان ہمیشہِ دُعا منٛگٲنی۔ بِلکُل۔ سُہ آسہِ أمِس تَمے سۭتۍ سُہ تاریٖخ میجمٕژ۔ بِلکُل۔ أمۍ آسہِ تٔتی پٮ۪ٹھ ہیوٚتمُت دُعا منٛگُن تہٕ وۄنۍ چھُ أمۍ یہِ لیوٗکھمُت تہِ۔ تۄہہِ گوٚو ییٚمہِ کِتابہِ منٛز سُہ نظرِ۔ بِلکُل۔ کینٛہہ کٔرۍتو پیش حظ۔ أسۍ سٔمِتھ آمٕتۍ چھِ سٲری بوزٲری، اے خۄدا۔ أسۍ سٔمِتھ آمٕتۍ چھِ سٲری بوزٲری، اے خۄدا۔ وَل تُلو أسۍ ہُے ژۄپٲری بوزٲری، اے خۄدا۔ محبتُک مۄے چاونٲوتم، ہاوتم اُلفت لول۔ کایناتُک چھُکھ ژٕ بٲری بوزٲری، اے خۄدا۔ چھَس گۄناہ گار، بوزتم زار، چھُکھ ژٕ میون پروردگار۔ نارٕ منٛزٕ کر گُلزٲری بوزٲری، اے خۄدا۔ چھم تمنا میانہِ مولا، واتناوتم بیت اللہ۔ گژھ مدینہ ژلہِ بے قرٲری بوزٲری، اے خۄدا۔ یا الٰہی بوزتم صدا، چھَس ژےٚ کُنے آمٕژ گدا۔ شاہ نسیٖمس کر ژٕ یٲری بوزٲری، اے خۄدا۔ سیوٚد کلام چھُ شاہ نسیٖمن یہِ ووٚنمُت، اَمہِ تَل چھُ باسان زِ أمِس چھُ سخت گُدریومُت تہٕ یہِ چھُ پَنُن یہِ حال کران بیان۔ تہٕ بیٚیہِ چھَس خٲہِش گٔمٕژ، واریاہ واریاہ خٲہِش، اللہ تعالیٰ بوٗزِن، أمِس کٔرِنۍ یِم خٲہِشہِ پوٗرٕ۔ یعنی خاص کر چھِ اَتھ منٛز اَکھ خٲہِش أمۍ کٔرمٕژ ظٲہِر زِ مدیٖنَس واتنٕچ۔ اگر اللہ تعالیٰ بوزِ، تمامَن سوزِ ہے مدیٖنَس تہٕ تٔمِس کیٛاہ کَم گژھِ ہے۔ فاروق صٲب، تُہۍ ٲسِو یَژھان بیٚیہِ کیٛاہ تام أمِس پرٛژھُن؟ تۄہہِ ووٚنوُ منٛزٕ حظ کہِ تۄہہِ چھُنہٕ پیٖر کانٛہہ، رہبر کانٛہہ حظ۔ مگر یوٚتامَتھ مےٚ باسیٛو یَتھ کَتھ باتھِ دوران زِ ماجہِ ہٕنٛدِ کھۄتہٕ پیٖر چھُنہٕ کٕہٕنۍ حظ۔ أمِس چھِ موج ٲسمٕژ رٲضۍ، ماجہِ نِش چھِ أمِس تحریٖک میجمٕژ تہٕ یہِ موج آسہِ ہے نَے تہٕ گَرٕ آسہِ ہے ما، حیاتُک مُدعا پُر اثر آسہِ ہے ما۔ ییٚتہِ قرآنَس منٛز نٮ۪مازِ ہُنٛد تلقیٖن کرنہٕ آمُت چھُ، تَتہِ چھِ مٲلِس ماجہِ ہُنٛد فرمان بردٲری ہُنٛد تلقیٖن تہِ کرنہٕ آمُت۔ بہرحال، تنویٖر صٲب۔ نسیمہ جی، أسۍ کرو تُہُنٛد وٕنکیٚنَس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ اوٚنوٕ تشریٖف زِ اَسہِ سۭتۍ کٔرِو تُہۍ یِم کینٛہہ کَتھٕ تہٕ پَنٕنۍ یِم غم تہٕ دۄکھ بٲیِو تُہۍ اَسہِ۔ اَمہِ خٲطرٕ چھُ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ ناظریٖنَن وَنو یی زِ سٮ۪ٹھاہ جلد یِمو أسۍ بیٚیہِ تۄہہِ سۭتۍ، کَرو مُلاقات اَکھ جان پروگرام ہٮ۪تھ۔ ٲسِن توٚتام اِجازت۔ السلام علیکم۔